اگر شراب چیٚیہِ کانٛہہ دہن دۄہن رٮ۪تس دۄن رٮ۪تن شیٚن رٮ۪تن تھاینس بنٛد تہٕ ترٛاینس یلہٕ شرابین ڈرٛگ ایڈکٹر یِم نفر چھِ یِم ڈرٛگس سۭتۍ کٲم کران بہٕ چھُس آز گُزٲرِش کران ڈی سی صٲب ٲسِن ایس او ٹی صٲب ٲسِن یِمن گٔژھ سہ عام خۄش کِنہٕ تۄہہِ چھا اتھ کتہِ پٮ۪ٹھ سٲری مُتفِق کیٛازِ یِم نہٕ ماجہِ مول سُہ کیٛاہ مانہِ سُہیل صٲب نہِ بیٚیہِ پگاہ تۄہہِ چھا مےٚ کُن توجہ نہ وقت واتہِ سانہِ بیٚنہِ سانہِ ماجہِ ہیٚکن نہٕ دُکانس پٮ۪ٹھ گٔژھِتھ دۄد چھُ وقت پکان لہٰذا امہِ خٲطرٕ چھُ أمۍ جوانن گژھُن تیار چھُنا ییٚلہِ بوے گۄڈے بِگڑیو بیٚنہِ بِگڑِ نہ پانہٕ ییٚلہِ گرُک خانٛدر بِگڑیو گرٕ بِگڑِ اوے چھُ ونان دپان ییٚلہِ قومُک زیُٹھ بِگڑِ قوم چھِ بِگڑان